أعوذ بالله من الشيطان الرجيم. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. سورة آل عمران. سورة آل. سورة. سورة. آل عمران. آل عمران. مدنية. مدنية. الله لا إله إلا هو الحي القيوم. الله لا إله إلا هو الحي. هو الحي القيوم. هو الحي القيوم. نزل عليك الكتاب. نزل عليك الكتاب. نزل. نزل. عليك الكتاب. عليك الكتاب. بالحق. بالحق. مصدقا. مصدقا. ما بين يديه. ما بين يديه. وأنزل التوراة والإنجيل. وأنزل التوراة والإنجيل. وأنزل التوراة والإنجيل. وأنزل التوراة والإنجيل. من قبل. من قبل. هدى للناس. هدى للناس. وأنزل الفرقان. وأنزل الفرقان. فرقان. إن الذين. إن الذين. كفروا. كفروا. بآيات الله. بآيات الله. لهم عذاب شديد. لهم عذاب شديد. والله عزيز ذو انتقام. عزيز ذو انتقام. إن الله. إن الله. لا يخفى عليه. لا يخفى عليه. شيء. شيء. في الأرض ولا في السماء. في الأرض ولا في السماء. هو الذي. هو الذي. يصوركم. يصوركم. في الأرحام. في الأرحام. كيف يشاء. كيف يشاء. لا إله إلا هو العزيز الحكيم. لا إله إلا هو العزيز الحكيم. هو الذي أنزل. هو الذي أنزل. عليك الكتاب. عليك الكتاب. منه. منه. آيات. آيات. محكمات. محكمات. هن. هن. أم الكتاب. أم الكتاب. وأخر. وأخر. وأخر متشابهات. وأخر متشابهات. فأما الذين. فأما الذين. في قلوبهم. في قلوبهم. زيغ. زيغ. فيتبعون. فيتبعون. ما تشابه. ما تشابه. منه ابتغاء الفتنة. منه ابتغاء الفتنة. وابتغاء تأويله. وابتغاء. وابتغاء. تأويله. تأويله. وما يعلم. وما يعلم. تأويله. تأويله. إلا الله. إلا الله. والراسخون. والراسخون. في العلم. في العلم. يقولون. يقولون. آمنا. آمنا به۔ آمنا به۔ كل من عند ربنا۔ كل من عند ربنا۔ كل كل من عند ربنا۔ من عند ربنا۔ وما يذكر وما يذكر إلا أولو الألباب. إلا أولو الألباب. ربنا لا تزغ ربنا لا تزغ قلوبنا قلوبنا بعد إذ هديتنا بعد إذ هديتنا وهب لنا وهب لنا من لدنك رحمة من لدنك رحمة إنك أنت الوهاب. إنك أنت الوهاب. وهاب. وهاب. ربنا ربنا إنك إنك جامع الناس جامع الناس ليوم ليوم لا ريب فيه. لا ريب فيه. إن الله إن الله لا يخلف الميعاد. لا يخلف الميعاد. صدق الله العلي العظيم. صدق الله العلي العظيم. یہِ سورہ شریف یُس چھُ، یہِ چھُ قرآن مجیدُک ترٛیٚیِم سورہ شریف اور اَتھ چھُ ناو سورۃ آل عمران۔ یہِ چھُ مدنی، یعنی کہِ یہِ چھُ رسول پاک صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِ مکہ پٮ۪ٹھ ہجرت کٔرِتھ مدینۃ المنورہ گژھنہٕ پتہٕ نٲزِل سپدیمُت۔ وہی 200 آیۃ، اتھ منٛز چھِ 200 آیتہٕ۔ شروع چھُس کران خداے سٕنٛدِ ناوٕ سۭتۍ، یُس بوٚڑ مہربان تہٕ سٮ۪ٹھاہ رحم کرن وول چھُ۔ یہِ چھُ بسم اللہ شریفُک ترجمہٕ۔ الم، اللہ اعلم بمرادہ بذلک۔ الف لام میم یا الف لام را تُہۍ ٲسِو وٕچھان قرآن مجیدس منٛز چھِ آسان سورہ شریفن برونٛہہ کَنہِ لیکھِتھ گۄڈٕنیتھٕے۔ الف لام میم، الف لام را، حا میم، عین سین قاف، کاف ہا یا عین صاد۔ اَمیُک معنی چھُنہٕ خۄدایَس بغٲر بیٚیہِ کانٛہہ تہِ زانان۔ اور اَسہِ پَزِ تہِ نہٕ پَتہٕ اَتھ پَتہٕ پَتہٕ لَگُن، اَتھ کیٛاہ چھُ معنی۔ یا اَتھ پَتہٕ پَتہٕ لَگُن، یہِ چھُ ایٖمانٕچ کمزوری۔ اللہ تعالیٰ چھُ پَنُن مُراد اَمہِ نِش زانان۔ اللہ چھُ سُہ، تَس بغٲر چھَنہٕ کانٛہہ تہِ عبادتَس لایق۔ سُہ چھُ ہمیشہِ زِندٕ روزَن وول تہٕ قٲیِم تھاوَن وول۔ تٔمۍ کٔر کِتاب نٲزِل ژےٚ پٮ۪ٹھ، یا محمد صلی اللہ علیہ وسلم، یعنی قرآن، متلبسا بالحق، یُس ؤلِتھ چھُ حق سۭتۍ، یعنی پزِ سۭتۍ، پنٕنۍ خبر دِنہٕ کِس بارس منٛز۔ سُہ چھُ تصدیٖق کران تتھ یُس تمہِ برونٛٹھ آو نٲزِل کرنہٕ، یعنی یِم کِتاب اَمہِ قرآنِ مجیٖد برونٛٹھ آیہِ خۄداے سٕنٛدِ طرفہٕ نٲزِل کرنہٕ۔ قرآنِ مجیٖد تہِ چھُ تتھ تصدیٖق کران کہِ اوے تِم کِتاب یِم آسہٕ اور تِہنٛز تعلیٖم یُس ٲس اور تِمن منٛز یِم احکام ٲسۍ، تِم تہِ ٲسۍ پٔزۍ تہٕ برحق۔ وانزل التوراۃ، بیٚیہِ نٲزِل کٔر تٔمۍ تورات، والانجیل، بیٚیہِ انجیل۔ من قبل، اَمہِ برونٛٹھ، ای قبل تنزیلہ، یعنی قرآنِ مجیٖد نٲزِل کرنہٕ برونٛٹھ۔ ہدی، حال چھُ یہِ کہِ سُہ ہسا چھُ وَتھ ہاوَن وول۔ سُہ چھُ من الضلالۃ، ہدی حال بمعنی ہادینا۔ یعنی یِم سارے کِتابہٕ یِم آسہٕ خۄداے سٕنٛدِ طرفہٕ نازِل آمژٕ کرنہٕ، تِم آسہٕ سیٚز تہٕ پزرٕچ وَتھ ہاوان، من الضلالۃ، گمرٲہی نِش، للناس، لوٗکن ہٕنٛدِ باپتھ۔ فمن تبعہا، یِم کٲنٛسہِ سُہ مون، تتھ پٮ۪ٹھ پوٚک۔ وعبر فیہما، تہٕ اتھ منٛز آو بیان کرنہٕ، کیٛاہ آو بیان کرنہٕ؟ بانزال، وفی القرآن بنزل، المقتضی للتقریر لأنہما انزلا لا دفعة واحدة بخلافہ۔ دپان یہِ یُس چھُ عطا، یتھ قرآنِ مجیٖد کِس بارس منٛز آو نزل، ہُتہِ آو وننہٕ انزل۔ نزلُک معنی گوٚو وارٕ وارٕ نٲزِل کرُن۔ نزلُک معنی کیٛاہ گوٚو؟ وارٕ وارٕ، کمٕے کمٕے نٲزِل کرُن، یتھ پٮ۪ٹھ جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ 23 ؤہرین منٛز گاہے بگاہے، وقتاً فوقتاً، ضروٗرت مُطٲبِق، تقاضو مُطٲبِق آو قرآن مجید نٲزِل کرنہٕ۔ برعکس تورات تہٕ انجیل یِم آسہٕ، تِم آیہِ نہٕ وارٕ وارٕ نٲزِل کرنہٕ، تِم آیہِ اَکی ساتہٕ نٲزِل کرنہٕ۔ کیٛاہ آیہِ تِم؟ أکی۔ تی چھِ وَنان یہِ صاحب جلالین۔ بخلافه لأن أنزل دفعة واحدة بخلافه۔ قرآن مجید آو نہٕ اَکی لٹہِ نٲزِل کرنہٕ۔ بیٚیہِ نٲزِل کوٚر قرآن مجید بمعنى الكتب الفارقة وأنزل الفرقان، بیٚیہِ کوٚر فرق کرن واجیٚنۍ چیٖز نٲزِل۔ اور فرق کرن واجیٚنۍ چیٖز کیٛاہ چھِ؟ یعنی تِم کِتاب یِم فرق آسہٕ کران حقس تہٕ بٲطلس درمیان۔ حقس تہٕ بٲطلس درمیان۔ وذكر بعد ذكر الثلاثة ليعم ما عداهما۔ دپان یِمن ترٛٮ۪ن، وأنزل التوراة والإنجيل، یِمن ترٛٮ۪ن ہُنٛد آو ذِکر کرنہٕ امہِ موٗجوٗب زِ باقی یِم کِتاب آیہِ نٲزِل کرنہٕ خۄداے سٕنٛدِ طرفہٕ، تِم تہِ آسہٕ ہدایت، خۄداین آسہٕ تِم نٲزِل کرمٕژ۔ پزِ پٲٹھۍ یِمو لوٗکو کُفر کوٚرُکھ خۄداے سٕنٛدٮ۪ن آیتن سۭتۍ، یعنی قرآنِ مجیدس سۭتۍ، بیٚیہِ تِمن کِتابن سۭتۍ، وغیرہ، یِم امہِ بغٲر آسہٕ۔ لہم، تِہنٛدِ خٲطرٕ چھُ سخت عذاب۔ اور اللہ تعالیٰ چھُ زبردست۔ کیٛاہ چھُ؟ زبردست، یعنی غٲلب چھُ سُہ پننِس حُکمس پٮ۪ٹھ۔ تس، فلا يمنعه شيء من إنجاز وعيده ووعده۔ لہذا ہیٚکہِ نہٕ تس کانٛہہ تہِ رُکٲیِتھ پنٕنۍ دھمکی پوٗرٕ کرنہٕ نِش۔ خۄداے یہِ دھمکی دی، تہِ کرِ خۄداے پوٗرٕ، تس ہیٚکہِ نہٕ کانٛہہ تہِ رُکٲیِتھ۔ اور پننٮ۪ن بندن سۭتۍ یُس رُت وعدٕ چھُ کوٚرمُت، رٕژرُک خٲرُک وعدٕ چھُ کوٚرمُت، سُہ دِنہٕ نِش تہِ رُکایہِ نہٕ خۄدایس کانٛہہ تہِ۔ زن تہِ، اور اللہ تعالیٰ چھُ بڑٕ بدلہٕ ہٮ۪نہٕ وول، انتقام ہٮ۪نہٕ وول۔ دپان سٮ۪ٹھاہ عقوبة شديدة ممن عصاه، تس چھُ سٮ۪ٹھاہ سزا دِنہٕ وول یُس تس سٕنٛز نافرمٲنی کرِ۔ لا يقدر على مثله أحد۔ دپان یِتھ پٲٹھۍ خۄدایس چھُ طاقت، تِتھ پٲٹھۍ چھُنہٕ بیٚیہِ کٲنٛسہِ طاقت۔ پزِ پٲٹھۍ اللہ تعالیٰ ہس نِش چھُنہٕ کانٛہہ تہِ چیٖز ژھیٚپِتھ، سُہ ٲسۍتن زٔمیٖنن منٛز، آسمانن منٛز ٲسۍتن، تِکیازِ تہِ چھُ زانان یہِ کیٛاہ تتھ منٛز، یہِ کیٛاہ گژھان چھُ عالمس اندر، من کلی و جزئی، لۄکُٹ چیٖز اور بوٚڑ چیٖز یُس گژھان چھُ۔ وخصہما بالذکر، اور خاص پٲٹھۍ آو یِہُنٛد ذِکر کرنہٕ، لأن الحس لا یتجاوزہما، تِکیازِ آسمان تہٕ زٔمیٖن چھِ اَسہِ اَتھِ یِوان، اَمہِ علاوٕ چھُنہٕ ہٮ۪کان اَسہِ سوٗنٛچِتھ، نتہٕ تِم چیٖز تہِ چھِ خۄدایَس علم یِم نہٕ أسۍ سوٗنٛچِتھ ہٮ۪کو تہٕ زٲنِتھ ہٮ۪کو کینٛہہ تہِ۔ سُہ چھُ سُہ ذات یُس تُہٕنٛز شکل تہٕ صوٗرت چھُ بناوان بچہٕ دانٮ۪ن منٛز، یِتھ پٲٹھۍ سُہ یژھان چھُ، رحمِ مادرن اندر یِتھ پٲٹھۍ سُہ یژھان چھُ، یعنی لڑکہٕ بناوُن تہٕ کوٗر بناوٕنۍ، اور سفید تہٕ خوٗبصوٗرت بناوُن، کرٛہُن تہٕ بدصوٗرت بناوُن۔ لا الہ، چھُنہٕ کانٛہہ تس بغٲر، سُہ چھُ زبردست پننِس حکوٗمتس منٛز، بڑٕ حکمت وول چھُ پننِس بناوس منٛز۔ سُہ چھُ سُہ ذات ییٚمۍ تۄہہِ پٮ۪ٹھ کِتاب کٔر نٲزِل، تَمِکۍ کینٛہہ آیات چھِ مضبوٗط، واضح۔ کیٛاہ چھُ؟ واضح، واضح الدلالت، ییٚمیُک معنی بالکل واضح چھُ۔ ہن ام الکتاب، تِمے چھُ اصل کتاب، تِمے چھُ اصل کتاب، یعنی یِم واضح چھِ۔ اصلہ المعتمد علیہ فی الاحکام، تِمن پٮ۪ٹھ چھُ اعتماد یِوان کرنہٕ احکامن منٛز۔ و اخر متشابہات، اور باقی یِم چھِ تِم چھِ متشابہ، لا یفہم معانیہا، تَمِکۍ معنی چھِنہٕ یِوان سمجھس کینٛہہ تہِ۔ کاوائل السور، یِتھ پٲٹھۍ سورہ شریفن، یِتھ کٔنۍ سٹارٹس تہِ مےٚ ووٚن، الف لام میم، الف لام را، کاف ہا یا، یِم حروف مقطعات چھِ، یِہِنٛدۍ معنی چھِنہٕ خۄدایَس بغٲر بیٚیہِ کٕہٕنۍ تہِ زانان۔ وجعلہ کلہ محکما فی قولہ تعالی، اور سورُے بنووُن واضح محکم اللہ تعالیٰ سٕنٛدِس فرمانس منٛز۔ احکمت آیاتہ بمعنی انہ لیس فی، تَمِکۍ آیت آیہِ مضبوٗط کرنہٕ، یعنی تِمن منٛز چھُنہٕ کانٛہہ عٲب کینٛہہ۔ ومتشابہا فی قولہ، اور بیٛاکھ تہِ چھُ آمُت كتابا متشابها بها۔ تہٕ بیٚکہِ جایہِ تہِ چھُ آمُت یہِ لفظ متشابها بأنه يشبه بعضه بعضا۔ اور تتتھ چھُ امیُک معنی یہِ کہِ قرآنِ مجیدٕکۍ آیات چھِ پانہٕ ؤنۍ رلان۔ قرآنِ مجیدٕکۍ آیات چھِ پانہٕ ؤنۍ رلان في الحسن، کتھ منٛز؟ خوٗبصوٗرتی منٛز، والصدق، بیٚیہِ پزرس منٛز، بیٚیہِ پزرس منٛز۔ پتہٕ روٗدۍ تِم لوٗکھ یِہنٛدٮ۪ن دِلن منٛز حجر چھُ، ميل عن الحق، حق نِش بُتھ پھیرُن چھُ، فيتبعون ما تشابه، تِم چھِ پتہٕ پکان تِمن چیٖزن، تِمن حُکمن، یِمن منٛز تشابہ تہٕ یِمن منٛز یہِ حظ یہِ کیٛاہ چھِ ونان، وضاحت چھنہٕ کینٛہہ تہِ۔ منه ابتغاء الفتنة، ژھانٛڈان ژھانٛڈان، طلب الفتنة، فتنہٕ ژھانٛڈنہٕ خٲطرٕ۔ ہاں، کیٛاہ فتنہٕ ژھانٛڈنہٕ؟ لجهالتهم بوقوعهم في الشبهات واللبس۔ کیٛازِ تِم ٲسۍ جٲہِل۔ کیٛاہ ٲسۍ تِم؟ جٲہِل ٲسۍ۔ اَمہِ جہالت کہِ وجہ تِم ٲسۍ کٕمن منٛز، کٕمن آیتن منٛز کیٛاہ کران؟ بحث کران۔ یِہِنٛدۍ معنی نہٕ خۄدایَس بغٲر بیٚیہِ زانہِ کانٛہہ تہِ۔ واللبس، یِتھَے پٲٹھۍ گڑبڑ کرنہٕ خٲطرٕ، بیٚیہِ کَمہِ خٲطرٕ؟ تَمیُک کانٛہہ معنی ژھانٛڈنہٕ خٲطرٕ، تَمیُک تفسیٖر ژھانٛڈ، تفسيره، تأويله، تفسيره، تَمیُک تفسیٖر ژھانٛڈ۔ حالانکہ چھُنہٕ زانان تَمیُک معنی کانٛہہ تہِ ماسوائے حضرتِ اللہ، سُہ چھُ کُنُے زانان تَمیُک معنی۔ بیٚیہِ تِم یِم ثٲبت چھُ، تو پوٗرٕ طاقت چھِ تھاوان۔ بیٚیہِ کَتھ منٛز؟ علمَس منٛز۔ یہِ چھُ مبتدا، اَمیُک خبر چھُ، تِم چھِ یقول، تِم چھِ وَنان، اَسہِ ہسا اوٚن ایمان تَتھ پٮ۪ٹھ، یعنی تِمن آیتن المتشابه، متشابہ آیتن پٮ۪ٹھ، یِم من عند الله، یِم خۄداے سٕنٛدِ طرفہٕ چھِ، ولا نعلم معناه، اَسہِ چھَنہٕ پتہ تَمیُک معنی کینٛہہ تہِ۔ کٕم چھِ وَنان؟ یِمن پوٗرٕ خۄدایَن علم تہٕ سمجھ چھُ آسان دیُتمُت۔ كل، سورُے، یعنی یُس واضح آسہِ تہٕ متشابہ آسہِ، یہِ چھُ سورُے کٕہٕنٛدِ طرفہٕ؟ حضرتِ من عند الله، اللہ تعالیٰ سٕنٛدِ طرفہٕ، اے سانہِ پروردگار، سٲنِس رب سٕنٛدِ طرفہٕ۔ بیٚیہِ چھُنہٕ نصیحت رٹان۔ یہِ يذكر بإدغام يتذكر، یہِ اوس اصل يتذكر، پتہٕ کوٚرُکھ کٲم، تا بدلو، تا في الأصل في الذال أي يتعظ، یعنی یہِ اوس يتذكر، تا بدلووُکھ ذال سۭتۍ، پتہٕ ذال آو بیٚکِس ذالس منٛز ترٛاونہٕ۔ اَمیُک معنی چھُ آسان يتعظ، نصیحت چھُنہٕ رٹان مگر إلا أولو الألباب، مگر عقلہِ وٲلۍ۔ بیٚیہِ چھِ تِم وَنان، تِم چھِ یہِ تہِ وَنان، إذا رأوا، ییٚلہِ تِم وٕچھان چھِ، من يتبعه، یُس تَتھ پٮ۪ٹھ پَکان چھِ، ربنا، اے سانہِ ربہٕ، متہٕ ڈال تہٕ سٲنۍ دِل۔ ہاں، متہٕ ہٹاو تہٕ سٲنۍ دِل تملها عن الحق بابتغاء تأويله، یعنی ہٹُن حق نِش، تَمیُک معنی ژھانٛڈان ژھانٛڈان، الذي لا يليق بنا، تِم معنی یِم نہٕ اَسہِ لایق چھِ کینٛہہ تہِ، كما زعمت، كما أزغت، یِتھ قلوب أولئك، یِتھ پٲٹھۍ تہٕ تِمن لوٗکن ہٕنٛدۍ دِل ژھٕنِتھ پھِرِتھ، کیٛاہ؟ ڈٲلِتھ ژھٕنِتھ، کیٛاہ ژھٕنِتھ؟ ڈٲلِتھ ژھٕنِتھ پھِرِتھ۔ أولئك، تِہنٛدۍ لوٗکن، بعد إذ هديتنا، اَمہِ پتہٕ زِ ژےٚ دِتُتھ اَسہِ ہدایت، وَتھ ہٲوٕتھ اَسہِ تہٕ تِمن کُن، دیٖنس کُن، بیٚیہِ عطا کر ژٕ اَسہِ پننہِ طرفہٕ، من عندك، کیٛاہ کر عطا؟ رحمت کر عطا۔ اچھا، کیٛاہ ثٲبت تہٕ أسۍ گژھو ثٲبت قدمی سان، بیٚیہِ گژھو ڈٲڈ سان ایٖمانس پٮ۪ٹھ تہٕ احکامن پٮ۪ٹھ جٔمِتھ روزٕنۍ۔ پٔزۍ پٲٹھۍ ژٕ چھُکھ بڑٕ عطا کرن وول، اے سانہِ پروردگار، پٔزۍ پٲٹھۍ چھُکھ ژٕ جمع کرن وول تتھ دۄہس منٛز یتھ منٛز نہٕ کانٛہہ شک چھُ کینٛہہ تہِ، یتھ منٛز سُہ کُس دۄہ چھُ؟ هو يوم القيامة، سُہ چھُ قیامتُک دۄہ۔ فتجازيهم بأعمالهم، اتی دِکھ ژٕ تِمن تِہنٛدٮ۪ن عملن ہُنٛد بدلہٕ، كما وعدت بذلك، یِتھ پٲٹھۍ ژےٚ امیُک وعدٕ کوٚرمُت چھُ۔ إن الله، پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُنہٕ وعدس خلاف ورزی کران کینٛہہ تہِ۔ موعده، کمیُک؟ یِمو تِم وعدٕ کوٚرمُت، سُہ کیٛاہ وعدٕ چھُ؟ کہِ دوبارٕ کرمو بہٕ تۄہہِ زِندٕ۔ بہٕ کرمو تۄہہِ دوبارٕ زِندٕ مرنہٕ پتہٕ۔ فيه التفات عن الخطاب، اتھ منٛز چھِ التفات خطاب نِش۔ کیٛاہ چھُ؟ یعنی گۄڈٕ کیٛاہ آو وننہٕ؟ گۄڈٕ آو وننہٕ ژٕ۔ گۄڈٕ ہیٚرِ کِنۍ کیٛاہ آو پروردگارس؟ کیٛاہ آو کرنہٕ؟ پروردگارا ژٕ۔ پتہٕ کیٛاہ آو وننہٕ؟ خداے چھُنہٕ وعدس خلاف ورزی کران کینٛہہ تہِ۔ خداے چھِنہٕ خلاف ورزی۔ توٚروٕ فِکرِ؟ اَتھ چھِ وَنان التفات، کہِ گۄڈٕ کَرو أسۍ ڈایریکٹ کٲنٛسہِ سۭتۍ کَتھ، پَتہٕ کَرو یِتھ پٲٹھۍ، یِتھ پٲٹھۍ نہٕ زَن چھُیی سُہ تَتہِ کینٛہہ۔ ہُتہِ کیٛاہ ووٚنُکھ؟ پروردگارا، ژٕ۔ ییٚتٮ۪تھ کیٛاہ آو وَننہٕ؟ خۄداے چھَنہٕ کیٛاہ کران؟ اَتھ منٛز چھُ اکھ لطف اکھ آسان، اَتھ کلامَس منٛز چھُ اکھ لطف اکھ آسان، اکھ تعظیٖم اکھ آسان۔ اچھا، بأعماله۔ ويحتمل أن يكون من كلامه اور بالبعث، یہِ چھُ، اَمیُک تہِ چھُ احتمال کہِ یہِ آسہِ اللہ تعالیٰ سُنٛد کلام، كلامه تعالى، والغرض من الدعاء بذلك بيان هممهم أمر الآخرة، ولذلك سألوا الثبات على الهداية لينالوا ثوابها۔ دَپان غرض چھِ یہِ دُعا منٛگنہٕ نِش یہِ زِ بيان هممهم، زِ کیٛاہ تِمن کۭژاہ ہِمت ٲس خۄدایَن دِژمٕژ، أن هممهم أمر الآخرة، کہِ اصلی یُس ہِمت گژھِ چھُ، یَتھ منٛز اَسہِ ڈٲڈ تہٕ ہِمت چھِ کَرٕنۍ، سُہ چھُ ٲخرتُک معاملہٕ، ٲخرتُک معاملہٕ۔ یِتھَے پٲٹھۍ اَوَے تِمو دَپان موٚنگُکھ خۄدایَس ثابتِ قدمی کَتھ پٮ۪ٹھ؟ ڈٲڈ تہٕ ثابتِ قدمی کَتھ پٮ۪ٹھ؟ ہدایتَس پٮ۪ٹھ، یُتھ تِم تَمیُک ثواب ہٮ۪کَن لٔبِتھ۔ رِوایت چھِ عن الشيخان عن عائشة قالت تلا رسول الله صلى الله عليه وسلم هذه الآية هو الذي أنزل عليك الكتاب منه آيات محكمات إلى آخرها، وقال فإذا رأيت الذين يتبعون ما تشابه منه فأولئك الذين سمى الله تعالى فاحذروهم۔ وروى الطبراني في الكبير عن أبي مالك الأشعري أنه سمع النبي صلى الله عليه وسلم يقول: ما أخاف على أمتي إلا ثلاث خلال، وذكر منها أن يفتح لهم الكتاب فيأخذه المؤمن يبتغي تأويله وليس يعلم تأويله إلا الله، والراسخون في العلم يقولون آمنا به كل من عند ربنا وما يذكر إلا أولو الألباب۔ یعنی یہِ چھُ روایت اکھ، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ یہِ روایت کران، اور اتھ منٛز چھُ جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلم کوٚرُکھ یِہوٚے آیت تلاوت، هو الذي أنزل عليك، یعنی آیت متشابہات یتھ منٛز آمُت چھُ وننہٕ، بیٚیہِ محکمات۔ پتہٕ فرمووُکھ، ییٚمہِ ساتہٕ تُہۍ وٕچھِو تِم لوٗکھ یِم پتہٕ پتہٕ چھِ لگان، یِم پتہٕ چھِ لگان کٕمن؟ تِمن احکامن یِم متشابہ چھِ، تِمے لوٗکھ چھِ یِہنٛدِس بارس منٛز، یِہنٛدِس بارس منٛز یِہُنٛد ناو تھوٚو اللہ تعالیٰ ہن، یِہُنٛد ناو ہٮ۪تھ فرموو اللہ تعالیٰ ہن، تِہنٛز نشاندہی کرنو، لہذا تِمن نِش روٗزِو بٔچِتھ۔ تِمن نِش روٗزِو بٔچِتھ۔ بیٚیہِ طبرانیَس منٛز چھِ، کبیٖرَس منٛز، ابی مالک اشعری رضی اللہ تعالیٰ عنہ چھُ روایت کران زِ تِم ہسا بوٗز جناب نبی پاک صلی اللہ علیہ وسلم ٲسۍ فرماوان زِ یَتھ يقول ما أخاف، بہٕ چھُس نہٕ پننِس اُمتَس پٮ۪ٹھ، مےٚ چھُنہٕ پننِس اُمتَس پٮ۪ٹھ ڈر کُنیُک مگر ترٛٮ۪ن چیٖزَن ہُنٛد۔ کیٛاہ؟ اور تِمو منٛز اکھ چیٖز فرمووُن یہِ زِ تِمن برٛونٛہہ کِنۍ یی کِتاب مٕژراونہٕ، کِتاب کھُلاونہٕ، پتہٕ ایٖمان وول ژھانٛڈِ تِم معنی یِم متشابہ چھِ، حالانکہ تِہنٛدۍ معنی چھِنہٕ خۄدایَس بغٲر بیٚیہِ کانٛہہ تہِ زانان۔ بیٚیہِ تِم لوٗکھ یِمن پوٗرٕ علم چھُ، تِم چھِ وَنان، یہِ چھُ سٲنِس خۄداے سٕنٛدِ طرفہٕ، سورُے چھُ خۄداے سٕنٛدِ طرفہٕ، محکم تہٕ واضح ٲسِن سُہ تہِ خۄداے سٕنٛدِ طرفہٕ، متشابہ ٲسِن سُہ تہِ چھُ خۄداے سٕنٛدِ طرفہٕ آسان۔ بیٚیہِ دَپان، نصیحت چھِنہٕ حٲصِل کران، مگر کُس چھُ؟ ایمان، إلا أولي الألباب، مگر عقل وٲلۍ۔ تہٕ نصیحت رٹنہٕ خٲطرٕ کیٛاہ گژھِ آسُن؟ عقل گژھِ آسُن۔ اللہ تعالیٰ ہس گژھِ عقلِ سلیم تہِ منٛگٕنۍ، بیٚیہِ گژھِ خۄدایس دُعا منٛگُن کہِ پروردگارا، سون ایمان تھٲیزِ محفوٗظ، سٲنِس ایمانس کٔرزِ رٲچھ، دُنیا تہٕ ٲخرت کیو فتنو نِش تھٲیزِ اَسہِ محفوٗظ۔ سبحان الله وبحمده۔